مگر اللہ کی قسم، أزکِس جوانس چھُنہٕ تَس منٛز گژھان۔ جوانا، کب تک ہم سوتے رہو گے؟ ژےٚ چھُے نہ ذرا بر تہِ خیال گژھان، پانٛژن وقتن چھُ آزان بوزان، مگر ژٕ چھُکھ دۄہہِ پٮ۪ٹھ تَس سۭتۍ روزان۔ بیٚیہِ چھُکھ دَپان، مےٚ چھُنہٕ روزگارٕے میلان۔ کوئی جوان نظر نہیں آ رہا ہے۔ جوان، کب تک دنیا میں غافل آپ رہے؟ کب تک دنیا کے پیچھے پیچھے چلتے رہو گے؟ اوٚتامَتھ کٔرِو بے وفٲیی خۄدایَس تہٕ رسوٗلِ خۄدایَس۔ ییٚمۍ نبی پاکَن چانہِ تہٕ میانہِ خٲطرٕ طٲیِف کِس مٲدانَس منٛز، ییٚمہِ ساتہٕ تِمو تَتہِ طٲیِف کیو جوانو، ییٚمہِ ساتہٕ کائناتُک تاجدار طٲیِف کِس مٲدانَس اندر ووت، دیٖنٕچ دعوت وٲتۍ رسوٗلِ خدا صلی اللہ علیہ وسلم۔ فرماوان اَتِکۍ یِم جوان ؤتھۍ، جوان، ییٚمِس نبی پاکس پاے مُبارکن خوٗن ووٚتھ، کوٗر آے، دوٚپُن، بابا، پنُن اَتھٕ تُل تھوٚد، یِمن کر بد دُعا۔ دوٚپُن، میانہِ کورِ، بہٕ چھُس نہٕ بد دُعا کرنہِ موٗجوٗد کینٛہہ۔ جبریٖلو، آے میانہِ نبی، مےٚ دِ اجازت، یہِ بستی کرن نیست نابوٗد، یِمو ژےٚ خوٗن مُبارک پاے مُبارکن وول۔ فرماوان ییٚلہِ طٲیِف کِس مٲدانس منٛز رسوٗلِ خۄدا گوٚو صلی اللہ علیہ وسلم، دیٖنٕچ دعوت چھِ دِوان۔ یِم جوان آے، یِم چھِ نعوذ باللہ لٮ۪کہٕ زالان رسوٗلِ خۄدایَس۔ یِم چھِ نعوذ باللہ نبی پاکس بُرٕ بَلہٕ وَنان۔ مگر اللہ کی قسم، أزکِس جوانس چھُنہٕ تَس منٛز گژھان۔ جوانا، کب تک ہم سوتے رہو گے؟ ژےٚ چھُے نہ ذرا بر تہِ خیال گژھان، پانٛژن وقتن چھُ آزان بوزان، مگر ژٕ چھُکھ دۄہہِ پٮ۪ٹھ تَس سۭتۍ روزان۔ بیٚیہِ چھُکھ دَپان، مےٚ چھُنہٕ روزگارٕے میلان۔ فرمان نبی پاک طٲیِف کِس مٲدانس اندر ییٚلہِ گٔے دیٖنٕچ دعوت دِنہِ، اَتہِ ؤتھۍ یِم جوان اَتِکۍ، یِمو لٲگۍ کَے پانہٕ پاے مُبارک، جسمانِ مُبارک گوٚو زخمی۔ خوٗنہِ مُبارک چھُ وَسان۔ فرماوان، یہِ خوٗن مُبارک گوٚو سورُے پاے، یعنی کہِ نالہِ مُبارکس منٛز جمع۔ یَتھ بارس منٛز فرموو اللہ تعالیٰ جبریٖلس، گوٚو ییٚمہِ ساتہٕ جنگِ احد گوٚو، دوٚپنس، اے جبریٖل، اگر میٲنِس نبی سُنٛد خوٗنہِ مُبارک زٔمیٖنس پٮ۪ٹھ گوٚو، سورُے گژھِ ختم، سورُے گژھِ۔ فرماوُن، خوٗن گوٚو جٲری پاے مُبارکن، جسمانِ مُبارک گوٚو زخمی، خوٗن گوٚو جمع نالہِ مُبارکس منٛز۔ مگر بد دُعا چھُنہٕ دِوان رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ مگر أزکِس دورس منٛز میٲنۍ بیٚنہِ، میٲنۍ کوٗر، اللہ کی قسم، ییٚلہِ وٕچھان چھِ، کرٛٮ۪کھ ناو چھُ پھٹنس یِوان۔ کیٛاہ گوٚو أزکٮ۪ن جوانن؟ کیٛاہ گوٚو سانٮ۪ن گرن منٛز؟ کیٛازِ گوٚو دیٖن دوٗر؟ أسۍ کیٛازِ دوٗرے دیٖنہٕ نِش؟ أسۍ کیُتھ جواب دِمو پگاہ رسوٗلِ خۄدا صلی اللہ علیہ وسلم؟ یِتھَے پٲٹھۍ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، ییٚمِس ماجہِ نٕے خیال گوٚو، ییٚمِس کورِ نٕے خیال گوٚو، بہٕ گوٚژھ جواب دیُن پگاہ در دربار حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ فرماوان، ییٚمہِ ساتہٕ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا امام حسین، امام حسنس چھِ ساوان، اتی چھِ وضو بناوان، مصلیٰ چھِ بچھاوان، اتی چھِ نماز لاگان پرٕنۍ، اتی چھِ صُبحن آذان گژھان، آذان گژھان، مگر فاطمہ پنُن دست مبارک تھوٚد تُلان، فاطمہ پنُن سر مبارک تھوٚد تُلان، دپان، اے بارِ اللہ خدایا، اے ربا، چانہِ رٲژ مۄکلے، مگر فاطمہ سٕنٛدِ سۭتۍ مۄکلیو نہٕ۔